السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، بہٕ چھُس فاروق شاہیٖن، ٲٹھمہِ جمٲژ ہٕنٛز کٲشِر کِتاب ہٮ۪تھ تۄہہِ برٛونٛہہ کَنہِ حٲضِر۔ اُمید چھِ کہِ تُہۍ کٔرِو میٛٲنۍ یہِ چینل سبسکرایب تہٕ بیل آیکن دبٲیِتھ میلن تۄہہِ تازٕ بہ تازٕ ویٖڈیو۔ تہٕ آز پَرو أسۍ اکھ نوٚو سبق، یَتھ سبقَس چھُ ناو ریڈ کراس سوسایٹی۔ تہٕ اَتھ بارَس منٛز کَرو أسۍ پوٗرٕ زانکٲری آز حٲصِل۔ گۄڈٕ پَرو یِم لفظ کینٛہہ چھِ اَتھ گۄڈٕنیتھٕے دِتھ۔ رضاکار، بحٲلی، بجٲیی، ڈُبہٕ ڈاس، ووکھٕ، اَڈٕمور، تٲجِر، ببن۔ یَتھ وۄزلِس نِشانَس چھِ وَنان ریڈ کراس۔ یہِ چھُ اَکہِ مقبوٗل تہٕ مشہوٗر رضاکار تنظیٖمہِ پنُن پرزناوَن نِشان مُقرر کوٚرمُت۔ اَتھ تنظیٖمہِ چھُ ناو red cross society. Henry Dunant اوس سوئٹزرلینڈُک اکھ تٲجِر۔ 1859 عیسویس منٛز ووت سُہ اٹلی۔ اَمہِ ؤریہِ اوس اٹلی تہٕ آسٹریلیاہَس درمیان زبردست جنگ چلان۔ سولفرینو ناوچہِ أکِس جایہِ ٲسۍ دۄنوٕنی مُلکَن ہٕنٛدۍ فوجی اکھ أکِس پٮ۪ٹھ حملہٕ کران۔ اَتہِ ٲسۍ لاشن امبر گٔمٕتۍ۔ 16 گٲنٛٹن دوران گٔیہِ الہٕ پلہٕ 40,000 سپاہ چھۄکہٕ لد تہٕ مارٕ۔ نہ اوس لاشن کانٛہہ تُلان تہٕ نہ چھۄکہٕ لدن کانٛہہ سنان۔ پرٛٮ۪تھ اندٕ آسہٕ چھۄکہٕ لد انسانن ہٕنٛز کرٛٮ۪کہٕ تہٕ چِکہٕ کنن گژھان۔ بچو، ریڈ کراس سوسایٹی کِتھ پٲٹھۍ آیہِ بارسس، یعنی کِتھ پٲٹھۍ گٔے قٲیِم، کِتھ پٲٹھۍ آیہِ بناونہٕ، تہٕ اتھ بارس منٛز چھُ اَسہِ پرُن کہِ یُس یہِ وۄزُل نِشان چھُ، اتھ چھِ ونان ریڈ کراس۔ ریڈ گوٚو وۄزُل تہٕ کراس گوٚو، کراس چھُ پتہٕ اَمہِ پُلسٕے پٲٹھۍ۔ تہٕ یہِ چھُ مشہوٗر اَکہِ رضاکار تنظیٖمہِ۔ رضاکار گوٚو کُنہِ پونٛسو وونٛسو بغٲر کانٛہہ نفر کران سماج خٲطرٕ کٲم، تَس چھِ وَنان رضاکار۔ تہٕ یہِ چھِ اکھ تنظیٖم، رضاکار تنظیٖم، ریڈ کراس سوسایٹی۔ تہٕ یہِ چھُ اَمیُک پرزناوُن نِشان۔ یَتھ جایہِ تُہۍ پُلس یِیو نظرِ، تَتہِ ٲسِو تُہۍ سمجھان کہِ یہِ چھُ ریڈ کراس سوسایٹی ہُنٛد لوگو ؤنۍتوس اَتھ۔ اچھا، ہینری ڈونانٹ اوس سوئٹزرلینڈُک اکھ تٲجِر۔ 1859 عیسویس منٛز چھُ سُہ اٹلی گژھان۔ اَمہِ ؤری چھُ گژھان اٹلی تہٕ آسٹریلیاہَس درمیان چھُ اکھ زبردست جنگ چلان آسان۔ تہٕ کَتھ جایہِ چھُ آسان چلان؟ تَتھ چھُ آسان ناو تَتھ جایہِ سلفرینیو۔ تہٕ اَتہِ چھِ دُشوَین مُلکَن ہٕنٛدۍ فوجی آسان اکھ أکِس پٮ۪ٹھ حملہٕ کران۔ چوٗنٛکہِ یُس یہِ 1859 عیسوی چھُ، یہِ چھُنہٕ 1900 کینٛہہ یا سنہٕ 2000 کینٛہہ، تِکیٛازِ آز چھُ ایٹمی گژھان، آز چھُ بندوٗق چلان، آز چھُ بم چلان۔ تِمن دۄہن اوس نہٕ یِم چیٖز کینٛہہ، بلکہِ ٲسۍ تِمن دۄہن تلوار جنگ چلان۔ تہٕ یِمہٕ دُشوَے فوجی چھِ ٲسمٕتۍ اَتھ جایہِ، سولفرینو ناوچہِ جایہِ۔ اَکہِ اَندٕ آسہِ ہے اٹلی ہُنٛد فوج تہٕ بیٚکہِ اَندٕ آسہِ ہے آسٹریلیا ہُنٛد فوج، تہٕ یِم آسان اکھ أکِس پٮ۪ٹھ حملہٕ کران۔ تۄہہِ آسنو فِلمن منٛز تہِ وٕچھمٕتۍ یِم جنگ۔ تہٕ اَتہِ ٲسۍ یِم اکھ أکِس ماران تہٕ اَتہِ گٔے لاشہِ امبر ٲسۍ یِم جمع گٔمٕتۍ۔ 16 گٲنٛٹن دوران گٔے اَتہِ 40,000 نفر چھۄکہٕ لد تہِ تہٕ مارٕ تہِ۔ تہٕ لاشن نہ اوس تُلان کانٛہہ تہٕ نہ اوس یِمن کانٛہہ سنان۔ تہٕ اَتہِ ٲس صرف کرٛٮ۪کہٕ ناد اوس، یہِ ہسا یہِ، اَتہِ گژھان اَتھ جنگس منٛز۔ ہینری ڈونانٹس گوٚو یہِ دۄکھل حال وٕچھِتھ تہٕ چھۄکہٕ لدن ہٕنٛز چِکہٕ بوٗزِتھ زرٕ زرٕ۔ پریشان حال گوٚو، تٔمۍ کٔرۍ کینٛہہ لوٗکھ یِتھ تِتھ چھۄکہٕ لدن راحت واتناونہٕ خٲطرٕ آمادٕ۔ چھۄکہٕ لدن مدد کٔرِتھ تہٕ راحت واتنٲوِتھ گوٚو سُہ واپس سوئٹزرلینڈ۔ جنگہٕ سۭتۍ سپدیمٕژ تبٲہی تہٕ چھۄکہٕ لدن ہٕنٛدۍ اثر گٔیہِ نہٕ تس مٔشِتھ۔ تٔمۍ لیٖچھ اکھ کِتاب، اتھ منٛز لیوٗکھُن تٔمۍ تبٲہی ہُنٛد حال احوال تہٕ لوٗکن کٔرٕن اپیل زِ جنگن دوران یِم سپاہ چھۄکہٕ لد آسن گژھان، تِمن راحت واتناونہٕ خٲطرٕ گژھِ اکھ رضاکار تنظیٖم آسٕنۍ۔ واریاہو لوٗکو کٔر یہِ کِتاب پسنٛد تہٕ 1863 عیسویس منٛز آیہِ اکھ باضٲبطہٕ رضاکار تنظیٖم بناونہٕ، یتھ ریڈ کراس سوسایٹی ناو تھاونہٕ آو۔ امِچ کٲم ٲس جنگن منٛز سپدن واجنہِ تبٲہی ہُنٛد مُقابلہٕ کرنہٕ علاوٕ وُجارٕ گٔمتٮ۪ن لوٗکن ہٕنٛزِ نوِ سرٕ بجٲیی تہٕ بحٲلی خٲطرٕ انتظام کرُن۔ آز چھِ یہِ تنظیٖم عالمی سطحس پٮ۪ٹھ کٲم کران۔ اَمہِ تنظیٖمہِ ہُنٛد دفتر چھُ سوئٹزرلینڈ کِس شہرِ جنیواہس منٛز۔ وٕچھِو بچو، ییٚلہِ ہینری ڈوناٹن یہِ تباہ حال جنگ وٕچھ، اَمہِ سۭتۍ گوٚو أمِس زرٕ زرٕ۔ سُہ گوٚو سخ پریشان۔ تٔمۍ دوٚپ، یہِ اگر جنگن منٛز لُکھ، یِم فوجی زخمی چھِ گژھان، تِمن کِتھ پٲٹھۍ ہٮ۪کو أسۍ راحت واتنٲوِتھ؟ أمۍ کٔرۍ کینٛہہ نفر جمع تہٕ اَمہِ خٲطرٕ تہٕ لُکن موٚنگُن مدد۔ چھۄکہٕ لدن لوٚگ یہِ مدد کرنہِ تہٕ راحت واتناونہٕ خٲطرٕ لوٚگ یہِ سونٛچنہِ کہِ کِتھ پٲٹھۍ واتناوو راحت۔ یہِ گوٚو سوئٹزرلینڈ واپس تہٕ تَتہِ گٔے نہٕ أمِس یِم واقعات قطعاً تہِ مٔشِتھ۔ تٔمۍ لیٖچھ اَتھ بارَس منٛز اَکھ کِتاب، یَتھ منٛز اَمہِ جنگُک تبٲہی ہُنٛد حال احوال لیوٗکھُن تہٕ لُکَن کٔرٕن اپیٖل اَتھ کِتابہِ منٛز کہِ تِم آسَن، یِم سِپاہ چھۄکہٕ لد آسَن گژھان جنگَن منٛز، تِمَن راحت واتناونہٕ خٲطرٕ گوٚژھ اَکھ رضاکار تنظیٖم آسٕنۍ۔ واریاہو لُکو کٔر یہِ کِتاب پسنٛد تہٕ 1863 عیسویس منٛز آیہِ اَکھ رضاکار تنظیٖم بناونہٕ، یَتھ تِمو تھوو ناو ریڈ کراس سوسایٹی۔ تہٕ اَمِچ کٲم کیٛاہ ٲس؟ اَمِچ کٲم ٲس، یِم جنگس منٛز سپدن واجٮ۪ن تبٲہی چھِ گژھان، تَتھ مُقابلہٕ کرنہٕ خٲطرٕ تہٕ یا تِم لُکھ نَوِ سرٕ تِم بجا بحال کرنہٕ خٲطرٕ یا بجایہِ، یہِ ہسا یہِ، تِمن مکان بناونہٕ خٲطرٕ یا تِہنٛدِس صحتس تِم ہسپتال واتنہٕ خٲطرٕ، تِہنٛدِ علاجہٕ خٲطرٕ ہسا آیہِ یہِ تنظیٖم رضاکارانہ طور بناونہٕ۔ تہٕ آز چھِ یہِ تنظیٖم عالمی سطحس پٮ۪ٹھ، یعنی تمام ورلڈ لیولہِ پٮ۪ٹھ کٲم کران، تہٕ اَمہِ تنظیٖم ہُنٛد دفتر چھُ سوئٹزرلینڈ کِس شہرِ جنیواہس منٛز۔ تہٕ بچو، تۄہہِ تہِ چھُو آسان اَمہِ خٲطرٕ فیٖس بران، اَمہِ ریڈ کراس سوسایٹی خٲطرٕ۔ پرٛٮ۪تھ ؤری چھِ أسۍ یہِ کران، یہِ دۄہ تہِ چھِ أسۍ مناوان۔ فی الحال پوٚر اَسہِ کہِ اَمیُک اِنٹرٛوڈکشن، اِنشاءاللہ پَرو أسۍ صُبحَس بیٚیہِ اَتھ مُتعلِق۔